رضی اللہ تعالیٰ عنہ سُنٛد ذکر کٔرمٕژ۔ قرآن مجیدس اندر کِتھ پٲٹھۍ چھُ ربن أمۍ سٕنٛز ذکر کٔرمٕژ اور رسول رحمت صلی اللہ علیہ وسلمن کم کم ارشاد چھِ فرمٲومٕتۍ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہس متعلق۔ قرآن کریمس اندر اللہ تعالیٰ واریاہن جاین سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛز شان کران بیان۔ أکِس جایہِ چھُ کران ییٚمہِ آیہِ بیان، لقد رضي الله عن المؤمنين إذ يبايعونك تحت الشجرة۔ لقد رضي الله عن المؤمنين۔ یقیناً گوٚو خدا رٲضۍ۔ لقد رضي الله، یقیناً گوٚو خدا رٲضۍ، عن المؤمنين، تِمن مؤمنینن۔ إذ يبايعونك تحت الشجرة، یِمو بیعت کٔر تتھ کُلِس تلہٕ کنہِ، ییٚتٮ۪ن تشریف تھٲوِتھ اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ییٚلہِ أسۍ تاریخ اسلامس کُن نظر دِمو اور مفسرن ہٕنٛدۍ آرا پرو، اسہِ چھِ یہِ کتھ برونٛہہ کُن یِوان کہِ یہِ آیت چھِ گٔمٕژ نٲزِل تمہِ ساتہٕ، ییٚمہِ ساتہٕ تِمن صحابن متعلق، یِم 1400 صحابی ٲسۍ، ییٚمہِ ساتہٕ عمرہ کرنہٕ کہِ غرضہٕ درٛاے رسول اللہ صلی اللہ علیہ وسلم مدینہ پٮ۪ٹھ مکہ مکرمہ کُن۔ امہِ پتہٕ ییٚلہِ تِم افواہ وغیرہ بوٗزِکھ، چھُ واریاہ زیوٗٹھ تفصیٖلی واقعہ یُس مےٚ بوٗرمُت چھُ، واریاہ لٹہِ تۄہہِ برونٛہہ کنہِ بیان کوٚرمُت۔ ٹایم بچاونہٕ موٗجوٗب کرٕ بہٕ یِژٕے ذِکِر کہِ ییٚمہِ ساتہٕ پتہٕ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ آے سوزنہٕ مکہ مکرمہ سفیر بٔنِتھ، تتہِ کیٛاہ کتھ باتھ سپٕز سیدنا عثمان غنی رضی اللہ تعالیٰ عنہس تہٕ کفار مکہن درمیان۔ مگر ییٚتہِ گٔے شیٚچھ، ییٚتہِ گٔے خبر مشہوٗر کہِ سیدنا عثمان غنی آیہِ شہیٖد۔ اتھ معاملس اندر چھُ بیعت ہاوان رسول خدا صلی اللہ علیہ وسلم۔ صحابہ چھِ گژھان تیار، دپان، أسۍ ہٮ۪مو یِمن عثمان غنی سٕنٛدِ خوٗنُک بدلہٕ۔ اتھ پٮ۪ٹھ چھِ سٲری کران بیعت در دست اقدس جناب محمد رسول اللہ۔ صحابہ کبار کران بیعت۔ بیعت۔ یِم چھِ زٕ لفظ گژھِ یاد تھاوُن۔ اکھ گوٚو بیت، بیٛاکھ گوٚو بیعت۔ بیت گوٚو گرٕ، بیتُن، بیتُن معنی گوٚو گرٕ۔ بیٛاکھ گوٚو بیعت، با یا تا گوٚو بیت، بیتُن، بیتُن معنی گوٚو گرٕ، با یا عین تا، یہِ گوٚو بیعت۔ بیعت معنی گوٚو اتھس منٛز اتھٕ دیُن۔ بیعت، اکھ گوٚو بیت، بیت، با، بے، یے تہٕ تے۔ کٲشِر پٲٹھۍ أسۍ پران چھِ با یا تا۔ سُہ گوٚو بیت، بیتُن، بیتُن معنی گوٚو گرٕ، گرٕ، چار دیواری یتھ ونان۔ بیٛاکھ گوٚو بیعت، با یا عین تہٕ تا۔ بیعت، بیعت معنی گوٚو کٲنٛسہِ ہٕنٛدِس اتھس منٛز اتھٕ دیُن تہٕ بیعت کرٕنۍ۔ اور یہِ بیعتُک سلسلہٕ چھُ برابر نبی رحمت صلی اللہ علیہ وسلمن پٮ۪ٹھ پکان۔ صحابو کٔر بیعت کٕہٕنٛدِس دستِ پاکس پٮ۪ٹھ؟ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ دستِ پاکس پٮ۪ٹھ۔ چھُنہ أتھۍ قرآن، امہِ ورٲے واریاہو لٹہِ، چونکہ یہِ چھُ اکھ موقعہٕ کران بیان قرآن۔ اتھ چھِ ونان موتٕچ بیعت، یہِ کٔرٕکھ امہِ ساتہٕ موتٕچ بیعت۔ بیٛاکھ گوٚو، صحابہ ٲسۍ کلمہٕ پران، کلمہٕ پٔرِتھ ٲسۍ بیعت پتہٕ کران، اہن حظ، أسۍ حظ روزو اسلامس پٮ۪ٹھ قٲیِم، تہٕ یہِ اوس وعدٕ، بیعت معنی گوٚو وعدٕ اکھ کرُن۔ یۄس یہِ بیعت ٲس، یہِ ٲس بدل بیعت۔ یہِ اوس تِمو صحابیو، یِمو آلریڈی بیعت کٔرمٕژ ٲس اسلامس پٮ۪ٹھ روزنٕچ، مگر وۄنۍ اوس امہِ ساتہٕ معاملہٕ ہُمن خوٗنُک بدلہٕ، عثمانِ غنی سٕنٛدِ خوٗنُک بدلہٕ ہیوٚن۔ یہِ آیہِ وۄنۍ بیٛاکھ بیعت کرنہٕ۔ اہن حظ، أسۍ چھِ یہِ وعدٕ کران، تیُتھ کال نہ حظ ہٹو نہٕ أسۍ، یُتھ کال نہٕ تِمن امہِ خوٗنُک بدلہٕ ہٮ۪مو۔ تِمو کیٛازِ کوٚر بے گۄناہ شہیٖد سیدنا عثمانِ غنی رضی اللہ عنہ؟ یہِ چھُ وعدٕ اکھ۔ گوٚو یہِ مسلہٕ۔ یِتھے پٲٹھۍ اوس صحابن طریٖقہٕ منٛز بیعت کران در دستِ اقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ ییٚلہِ یہِ دور درٛاو، مۄکلیو، اختتامس ووت، امہِ پتہٕ آو صحابن ہُنٛد دور۔ امہِ پتہٕ ٲسۍ تابعیٖن یِوان صحابین ہٕنٛدٮ۪ن خدمتن منٛز، تِم ٲسۍ کران صحابین ہٕنٛدٮ۪ن اتھن پٮ۪ٹھ۔ ییٚمۍ صحابین بیعت اتھٕ اوس دیُتمُت کٕہٕنٛدِس دستہِ پاکس منٛز، وۄنۍ اوس تابعی دِوان أہنٛدِس دستہِ پاکس منٛز پنُن اتھٕ، دپان اوس، بہٕ تہِ چھُس ژےٚ چٲنِس دستہِ پاکس پٮ۪ٹھ بیعت۔ گوٚو، یہِ بیعت کٕہٕنٛدِس دستہِ پاکس پٮ۪ٹھ اوس اصلی گژھان؟ امہِ صحابین اوس نا یہِ اتھٕ دیُتمُت کٕہٕنٛدِس دستہِ پاکس منٛز؟ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس دستہِ پاکس منٛز۔ چھُ تران کتھ فکرِ؟ صحابین دیُت پنُن دستہِ پاک نبی صٲبنِس دستہِ پاکس منٛز۔ وۄنۍ اوس تابعی، تابعی گوٚو سُہ ییٚمۍ نہٕ نبی صٲب وُچھ، ییٚمۍ صحابی وُچھ۔ سُہ اوس وۄنۍ دِوان پنُن اتھٕ کٕہٕنٛدِس دستہِ پاکس منٛز؟ صحابی سٕنٛدِس۔ وۄنۍ ییٚلہِ یہِ دور تہِ سپدیو، وۄنۍ اوس تابعیٖنن ہُنٛد دور، وۄنۍ ٲسۍ تبع تابعیٖن۔ یعنی یِمو نہٕ وۄنۍ صحابی تہِ وٕچھ، یِمو تابعیٖن وٕچھ، تِم گٔے تبع تابعیٖن۔ تِم ٲسۍ وۄنۍ پنُن اتھٕ دِوان کٕہٕنٛدِس دستہِ پاکس منٛز؟ تابعیٖنن ہٕنٛدِس دستہِ پاکس۔ گوٚو، یہِ اوس دراصل گژھان، شروع کتہِ پٮ۪ٹھ اوس گوٚمُت؟ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذاتہٕ پٮ۪ٹھ اوس شروع گوٚمُت، دستہِ پاکہٕ پٮ۪ٹھ ٲس بیعت شروع گٔمٕژ۔ گوٚو، یہِ ٲس بنان برابر۔ امہِ پتہٕ یِم تہِ آے، صلحاء، عارفین، اولیاء کرام، یہِ روٗز بیعت پکان۔ تابعیٖنو پتہٕ یِم آے، تِمو کوٚر، تبع تابعیٖن یِم ٲسۍ، تِہنٛدِس دستہِ پاکس پٮ۪ٹھ کٔر پتہٕ تِمو بیعت، یِم پتہٕ تِمن پتہٕ آے۔ تۄہہِ چھو تران کتھ فکرِ؟ پتہٕ یِتھے پٲٹھۍ اولیاء کرام، تِمو دیُت تِہنٛدٮ۪ن دستہِ پاکن منٛز اتھٕ۔ پتہٕ اولیاء ہٕنٛدۍ مُریٖد، تِمو دیُت تِہنٛدٮ۪ن دستہِ پاکن منٛز اتھٕ۔ اور آز تہِ چھُ یہِ سلسلہٕ جٲری۔ توے چھُ اہل سنت والجماعت۔ پیرس منٛز گژھِ خصوٗصیت آسٕنۍ۔ نمبر 1 بہتر گوٚو، یہِ گژھِ اولادِ رسول آسُن۔ کُس؟ پیٖر گژھِ آسُن آلِ رسولو منٛز۔ وۄنۍ اگر نہٕ آلِ رسولو منٛز آسہِ، کم از کم یُس وٕنکٮ۪ن، بہٕ کرٕ پریزنٹٕچ کتھ، یُس وٕنکٮ۪نس پیٖر آسہِ، أمۍ گژھِ آسُن پیٖر پنُن بنومُت سُہ یُس آلِ رسولو منٛز۔ اگر نہٕ وٕنکٮ۪ن بہٕ چھُس آلِ رسولو منٛز، مگر کم از کم مےٚ گژھِ پنُن مُرشِد آسُن، مےٚ گژھِ آسُن یہِ اتھٕ دیُتمُت۔ اگر میٲنِس اتھس پٮ۪ٹھ کانٛہہ بیعت وٕنکٮ۪نس کرِ، مگر گۄڈٕ گژھِ یہِ بیعت مےٚ آسٕنۍ کٲنٛسہِ آلِ رسول سٕنٛدِس دستہِ پاکس پٮ۪ٹھ کٔرمٕژ۔ اگر نہٕ کٔرمٕژ ٲس، پانہٕ تہِ بے خبر، پانہٕ تہِ ضایع، پنُن یہِ ٲسٕس بیعت تہِ ضایع، اور ییٚمِس یہِ بیعت ہیٚیہِ، سۄ بیعت تہِ ضایع۔ تۄہہِ چھُو تران کتھ فکرِ؟ اگر نہٕ یہِ بیعت، یہِ اتھٕ مےٚ دیُتمُت اوس آلِ رسول سٕنٛدِس اتھس منٛز، اگر نہٕ اسہِ مُرشِد آسہِ سُہ یُس آلِ رسول آسہِ، تٔمِس آسہِ پتہٕ برونٛہہ کُن بیعت۔ یہِ بیعتُک سلسلہٕ گژھِ نہٕ آسُن منٛزٕ باگ پھُٹمُت۔ اگر پھُٹمُت اوس، تیٚلہِ چھُنہٕ یہِ کٲمِل پیٖر۔ منٛزٕ باگ گوٚژھ نہٕ یہِ، یُس یہِ رز چھِ، یہِ گژھِ برابر آسٕنۍ نبی صٲبنِس دستہِ پاکس تام برابر۔ اتھ منٛز گژھِ نہٕ منٛزٕ باگ یہِ بیعت آسٕنۍ کُنہِ جایہِ منقطع گٔمٕژ۔ بس، یہِ چھُ بیعتُک سلسلہٕ الگ مسلہٕ۔ خٲرا، کُنہِ ساتہٕ کرو اتھ پٮ۪ٹھ مفصل بیان۔ وۄنۍ یۄس یہِ بیعت کٔر صحابو در دستِ اقدسِ جناب محمد صلی اللہ علیہ وسلم، وۄنۍ چھُنہٕ اتٮ۪ن بظاہر سیدنا عثمان غنی حٲضِر، سُہ کتہِ چھُ؟ مکہ شریفس اندر۔ امہِ پتہٕ چھُ نبی پاک صلی اللہ علیہ وسلم تُلان دٔچھُن دستہِ پاک، دٔچھُن دستہِ پاک تُلان، یہِ چھُ تراوان پننِس کھوورِس دستہِ پاکس منٛز، فرماوان چھُ، "هذا ید عثمان"، یہِ ہسا چھُ عثمان غنی سُنٛد دستہِ پاک۔ صحابہ کرن بیان، فرمان، یِہوٚے ٲس ساروی کھۄتہٕ بٔڑ بار عظمت سیدنا عثمان غنیس رضی اللہ تعالیٰ، یِہوٚے ٲس ساروی کھۄتہٕ بٔڑ بار عظمت کہ پنُن دستہِ پاک، پننِس دستہِ پاکس فرموو رسول خداین، یہِ چھُ عثمان سُنٛد دستہِ پاک۔ دپان، امہِ کھۄتہٕ کیٛاہ بٔڑ عظمت آسہِ عثمان غنیس رضی اللہ تعالیٰ؟ یعنی ییٚمِس عثمان غنیس متعلق نبی صٲب فرمایہِ، یہِ چھُ دستہِ پاک أمۍ سُنٛد۔ عثمان غنی سُنٛد فرماوان، تمام عظمت اتھ عظمتس پٮ۪ٹھ قربان۔ نمبر 1۔ نمبر 2، أمِس عثمان غنیس اوس لقب ذی النورین۔ کیٛاہ اوس لقب؟ ذی النورین۔ یعنی أسۍ وٕچھو یتھ ذی الحجس اندر کٔمۍ صحابین، کُس صحابی چھُ شہید گوٚمُت، کٔمۍ دیُت پنُن زُو بلایہِ دیٖنس۔ أمۍ سٕنٛز عظمت، أمۍ سٕنٛز بُزرگی کیٛاہ ٲس خدایہِ سٕنٛز نظرِ منٛز تہٕ رسول خدا صلی اللہ علیہ وسلم سٕنٛزِ نظرِ منٛز۔ ذی النورین، علی المرتضیٰ۔ رضا کرم اللہ تعالیٰ وجہہ الکریمس آو سوال کرنہٕ، اسہِ کٔرتو بیان عثمانِ غنی یس متعلق۔ اسہِ کٔرتو بیان عثمانِ غنی رضی اللہ تعالیٰ عنہس متعلق۔ تٔمۍ سٕنٛز کیٛاہ عظمت ٲس؟ تٔمِس کۄس بُزرگی ٲس؟ فرماوان علی المرتضیٰ کرن بیان، فرماوان، یُس ہسا عثمانِ غنی رضی اللہ تعالیٰ عنہ چھُ، یہِ چھُ سۄ شخصیت ملائلِ اعلیٰ ہن منٛز، ملائلِ اعلیٰ ہن منٛز چھُ یہِ أمِس ناو، یعنی ملائلِ اعلیٰ چھِ أمِس ناو دِوان، یہِ لقب دِوان، یہِ أمِس چھُ ناو ذی النورین۔ یہِ چھُنہٕ ییٚتیُک لقب، یہِ چھُ ملائلِ اعلیٰ ہن منٛز لقب۔ کٔمِس؟ سیدنا عثمانِ غنی رضی اللہ تعالیٰ۔ یہِ ہسا چھُ ملائلِ اعلیٰ ہن منٛز لقب، یعنی یُس فرشتن ہُنٛد اعلیٰ دربار چھُ، تتہِ چھُ لقب، تتہِ چھُ یِوان زاننہٕ عثمانِ غنی ذی النورین کہِ ناوٕ سۭتۍ۔ عرض آس کرنہٕ وجہ کیٛاہ حض؟ فرماوان کیٛازِ زٕ دختر آسہٕ دِژمٕژ رسول خداین نکاحس اندر جناب سیدنا عثمانِ غنی رضی اللہ تعالیٰ عنہس۔ نمبر 1۔ نمبر 2، أمِس متعلق چھُ فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم، گۄڈنِچ یۄس دختر ٲس، تٔمِس اوس ناو حضرت رقیہ سلام اللہ علیہا۔ دوٚیِم دختر نبی رحمتن ہٕنٛز، تٔمِس اوس ناو حضرت اُمِ کلثوم رضی اللہ تعالیٰ عنہا سلام اللہ علیہا۔ دوٚیِم دختر ییٚلہِ نکاحس اندر دِژنس رسول خدا صلی اللہ علیہ وسلمن، اتھ پٮ۪ٹھ چھُ نبی رحمت فرماوان، دوٚیمٕے یٲژ دختر نہٕ کینٛہہ، بلکہ اگر 40 دختر تہِ مےٚ آسہٕ ہن، تِم 40 دِمہٕ ہا بہٕ أکِس پتہٕ اکھ نکاحس اندر سیدنا عثمانِ غنی رضی اللہ۔ 40۔ یعنی اکھ ییٚلہِ دُنیا منٛز نیرِ ہا، تَمہِ پتہٕ بیٛاکھ، بیٛاکھ نیرِ ہا دُنیا منٛز، تَمہِ پتہٕ بیٛاکھ۔ یِتھے پٲٹھۍ اگر مےٚ 40 آسن، 40 دِمہٕ ہا بہٕ یکے بعد دیگرے عقدس اندر سیدنا عثمانِ غنی۔ گوٚو وۄنۍ کیٛاہ چھُ عثمانِ غنی نبی رحمتس؟ زامتُر۔ چھُس نا؟ داماد۔ مگر یُس سُہ بیان چھُ کران، سُہ چھُ داماد۔ کُس؟ حضرت علی کرم اللہ تعالیٰ وجہہ الکریم۔ وٕچھِو عظمت، یہِ چھِ عظمتٕچ کتھ۔ أکِس دامادس مُتعلق چھُ نبی رحمت فرماوان، اگر 40 تہِ آسہٕ ہن مےٚ دختر، تِم 40 دِمہٕ ہا بہٕ أکِس پتہٕ اکھ، یکے بعد دیگرے، اکھ أکِس پتہٕ دِمہٕ ہا کٔمِس نکاحس؟ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہس۔ اور یُس یہِ واقعہ، یُس یہِ روایت چھُ، یہِ چھُ بیان کران سیدنا علی کرم اللہ تعالیٰ وجہہ الکریم۔ گوٚو صحابن کیٛاہ درمیان اخوت کیٛاہ اوس، محبت کیٛاہ اوس۔ آز سیدنا عثمان غنیس تہٕ علی المرتضیٰ ہس درمیان فرق کرن وٲلۍ، یِمو اکھ بوٚڑ بارٕ بہتان چھُ کھڑا کوٚرمُت۔ وٕچھِو کیٛاہ اخوت، کیٛاہ محبت اوس صحابن درمیان۔ ہرگز چھُنہٕ وٕنکیٚنٕچ کتھ اگر کرو أسۍ، اگر اکھ ہیہر باب أکِس زامتٕرِس ییٖتیٛاہ تعریٖف کرِ، پتہٕ چھُنہٕ ہرگز بیٛاکھ زامتُر یہِ پسند کران۔ تُہۍ سمجھِو کتھ، سمجھِو تُہۍ۔ اگر ہیہر باب ییٖتیٛاہ تعریٖف أکِس زامتٕرِس کرِ، بیٛاکھ زامتُر ہیٚکہِ نہٕ یِم چیٖز ایٚکسیپٹ کٔرِتھ یا بیان کٔرِتھ کِہیٖنۍ۔ تٔمِس گژھِ نہٕ گۄڈٕ بوزنُے برداشت، تَمہِ پتہٕ وَنہِ بیٚیِس۔ مگر یہِ چھُ واحد علی المرتضیٰ سٕنٛز شان، کرم اللہ تعالیٰ وجہہ الکریم، ییٚمۍ امانتہٕ سان یہِ کتھ بوٗز تہٕ امانتہٕ سان اُمتس تام واتناوُن۔ اتھ منٛز کُنہِ قٕسمُک کانٛہہ فرق کٔرٕن نہٕ کینٛہہ، اتھ منٛز کُنہِ قٕسمٕچ کانٛہہ خیانت کٔرٕن نہٕ کینٛہہ۔ یِہوٚے چھُ صحابن ہُنٛد مقام، رضوان اللہ تعالیٰ علیہم اجمعین۔ اور یِہوٚے سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ، یہِ چھُ سُہ شہیٖد، یُس شہیٖد گوٚو، مگر سُہ شہیٖد چھُ ییٚمہِ سٕنٛدِ شہادتٕچ خبر برونٛٹھٕے چھُ دِوان محمد رسول اللہ صلی اللہ علیہ۔ یہِ چھِ کینٛہہ شہادت، تِم شہادتہٕ یِم وُنہِ شہیٖد گژھنَے ٲسۍ، یِم وُنہِ دُنیاہسٕے اندر حیات ٲسۍ، مگر دُنیاہسٕے اندر چھِ یِہنٛدِ شہادتٕچ خبر دِوان محمد رسول اللہ صلی اللہ علیہ۔ تَتھ اندر چھِ واریاہ شہادت، سیدنا امام حسین سٕنٛز شہادت علیہ الصلوۃ والسلام، سُہ بوزو انشاءاللہ برونٛہہ کُن أسۍ۔ سُہ تہِ چھُ سُہ شہیٖد ییٚمہِ سٕنٛز خبر برونٛہہ دۄہٕے چھُ دِوان محمد۔ یِتھے پٲٹھۍ علی المرتضیٰ، یِتھے پٲٹھۍ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛز شہادت، ییٚمہِ سٕنٛز شہادتٕچ خبر برونٛٹھٕے چھُ نبی رحمت صلی اللہ علیہ وسلم فرماوان کہِ عثمان غنی کِتھ پٲٹھۍ نیرِ دُنیا منٛز۔ یہِ کریا سیوٚدُے انتقال کِنہٕ شہیدی کرنہٕ؟ یہِ چھُ باضٲبطہٕ خبر دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یُتُے یوت نہٕ کینٛہہ، یُس سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ چھُ، أمِس مُتعلق چھُ، بلکہِ اَکہِ دۄہ چھُ دربارس اندر تشریف تھٲوِتھ آسان، حجرے پاکس اندر تشریف تھٲوِتھ آسان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان تامتھ چھُ نبی رحمت صلی اللہ علیہ وسلم پتھ کُن ٹیک ترٲیِتھ، یتھ ونان چھِ أسۍ ڈوٚکھ ترٲیِتھ روزُن۔ پنُن زانوی مبارک چھُ پھٲلٲیِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تامتھ آو سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ دربارس اندر اجازت منگُن تہٕ بیوٗٹھ۔ امہِ پتہٕ آو سیدنا عمر رضی اللہ تعالیٰ عنہ، أمۍ تہِ مۄنگ اجازت تہٕ بیوٗٹھ بیٚکِس طرفس کُن۔ تامتھ آو سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ یُتھُے عثمان غنی رضی اللہ تعالیٰ عنہ اجازت یوت مۄنگ اندر اژنہٕ خٲطرٕ، یِمن میوٗل اجازت، یُتھُے اندر ژاو، دروازٕ یوت مُژرووُن، نبی رحمت صلی اللہ علیہ وسلم ؤتھۍ تھوٚد۔ پنُن زانوی مبارک وچکھ۔ پتہٕ کۭتِس کالس یوٚژھ خۄدایَن تہٕ رسول خۄدایَن صلی اللہ علیہ وسلمن صحابن نِش تھوٚو تشریف محمد رسول اللہ، محفل گٔے برخاست۔ گھنٹہٕ گٔژھِتھ، اوٚڑ گھنٹہٕ گٔژھِتھ، 2 گھنٹہٕ گٔژھِتھ، کیٛاہ ٹایم گوٚو، محفل گٔے برخاست۔ تامتھ ؤتھۍ ترٛٮ۪شوَے صحابی تہِ گٔے پننٮ۪ن پننٮ۪ن گرن درٛاے۔ یہِ سوال کوٚر ام المومنین حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہن کوٚر عرض ٹاٹھہِ نبی صلی اللہ علیہ وسلم، تُہۍ حض ٲسوٕ ٹیک ترٲوِتھ پتھ کُن، پنُن زانوی مبارک ٲسوٕ یلہٕ ترٲوِتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ ابو بکر میٲنۍ بابہٕ صٲبن اوٚن تشریف، ابو بکر صدیقن اوٚن تشریف رضی اللہ تعالیٰ عنہن۔ تُہۍ یتھ حالس اندر ٲسوٕ، تٔتھۍ حالس منٛز ٲسوٕ تشریف تھٲوِتھ۔ امہِ پتہٕ آو سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ، تُہۍ یتھ حالس منٛز ٲسوٕ، تٔتھۍ حالس منٛز تھوٚوُ تشریف۔ مگر امہِ پتہٕ ییٚلہِ تشریف اوٚن سیدنا عثمان غنی رضی اللہ تعالیٰ عنہن، تُہۍ حض بیٖٹھِو سیوٚد۔ تُہۍ حض پھِرِو امہِ، یہِ حالت کٔروٕ تۄہہِ تبدیٖل، یتھ حالتس منٛز تُہۍ ٲسوٕ، یہِ حالت کٔروٕ تبدیٖل۔ اتھ کیٛاہ حض راز یا رسول اللہ صلی اللہ علیہ وسلم؟ تِکیٛازِ صحابن اوس عادت، صحابیاتن اوس عادت، یِم ٲسۍ ہر کُنہِ مسلس پھُٹ کران۔ اور امہِ پتہٕ یِم جوہر اتہِ نیران ٲسۍ، یِم جوہر ٲسۍ امتس تام واتناوان۔ نبی رحمت صلی اللہ علیہ وسلم فرمووُس، کیٛاہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، بہٕ کرنا تٔمِس شخصس حیا، ییٚمِس آسمانٕکۍ فرشتہٕ حیا کران چھِ؟ سیدنا عثمان غنی رضی اللہ تعالیٰ، کیٛاہ رسول خدا کرنا تٔمِس عثمان غنیس حیا، تٔمِس نِش کرنا حیا، ییٚمِس حیا چھُ کران آسمانٕکۍ ملک، آسمانٕکۍ فرشتہٕ حیا کران؟ ہر کٲنٛسہِ صحابیس ٲس الگ الگ پنٕنۍ فضیلت، مگر فضیلت حساب اوس ترٛیٚیِم نمبر سیدنا عثمانی۔ گۄڈٕنیُک نمبر کٔمِس چھُ؟ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ دوٚیِم نمبر سیدنا عمر فاروق اعظم رضی اللہ تعالیٰ عنہ۔ ترٛیٚیِم نمبر اوس سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ یِہوٚے چھُ خلافتُک یُس یہِ مطلب یہِ حساب چھُ۔ بس یہِ چھُ بہرحال أتھۍ پٮ۪ٹھ فضیلت حساب۔ گۄڈٕنیُک نمبر، دوٚیِم نمبر، ترٛیٚیِم اور ژوٗرِم نمبر سیدنا علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریمس۔ مگر ییٚلہِ سٲرٕے فضیلت وٕچھو، فضیلت چھِ سارنٕے اکھ أکۍ سٕنٛدِ کھۄتہٕ اعلیٰ۔ تتھ چھَنہٕ پرواے، فضیلت چھِ اکھ أکۍ سٕنٛدِ کھۄتہٕ اعلیٰ۔ اور یِہوٚے تعداد چھُ اہل سنت والجماعتس نِش مقبوٗل، یہِ اوس صحابن نِش مقبوٗل۔ اور یِہوٚے چھُ صحیح، صحیح نمبر چھِ یِمے۔ اتھ الٹا پلٹ کرُن اور یُس شخص اتھ الٹا پلٹ کرِ، تٔمۍ کوٚر صحابہ یتھ کتھِ پٮ۪ٹھ متفق گٔے، تٔمۍ پھُٹرو پھُٹروو صحابن ہُنٛد اتفاق۔ تٔمۍ پھُٹروو صحابین ہُنٛد اتفاق، یتھ کتھِ پٮ۪ٹھ متفق گٔے صحابہ کبار، خۄدِ خۄد یِم ترٛٮ۪شوَے خلفا یتھ کتھِ پٮ۪ٹھ متفق گٔے، اور ییٚمۍ اتھ سۭتۍ اختلاف کوٚر، تٔمۍ کوٚر صحابن ہٕنٛدِس اجماعس سۭتۍ اختلاف۔ اور یِہوٚے چھُ اہل سنہ والجماعتُک عقیدٕ تہِ، اور یِہوٚے چھِ تعلیٖم اہل سنہ والجماعتٕچ۔ وبالحضرت صدیق، وبالفاروق، وبالذی النورین، وبالمرتضیٰ، ائمہ رضوان اللہ تعالیٰ علیہم اجمعین۔ تہٕ بہرحال میانیو عزیٖزو، اتھ سۭتۍ سۭتۍ ییٚلہِ وٕچھو أسۍ، پننہِ فضلہٕ سۭتۍ اوس نووزمُت سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ رب العالمین۔ سٮ۪ٹھاہ مال و دولت اوس عطا کوٚرمُت ربن سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ مگر یہِ کتھ چھنہٕ بالکل چھُپِتھ کینٛہہ، عیاں پٲٹھۍ چھِ یہِ، آفتابٕکۍ پٲٹھۍ چھِ یہِ کتھ واضح۔ چاہے سۄ مسجد نبوی ٲسۍتن صلی اللہ علیہ وسلم، چاہے سُہ بئر روما، سُہ کیوٗر ٲسۍتن، چاہے سُہ جیش عسرہ، غزوہ تبوک وقت ٲسۍتن، ییٚمہِ ساتہٕ مُسلمانن ضرورت ٲس مالٕچ، مدتٕچ، تَمہِ ساتہٕ اوس برونٛہہ برونٛہہ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ اور ییٚلہِ یِمن کامٮ۪ن منٛز برونٛہہ برونٛہہ چھُ آسان سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ، توے چھُ ٲخرس پٮ۪ٹھ کینٛہہ جملہٕ پتہٕ فرماوان نبی رحمت صلی اللہ علیہ وسلم عثمان غنیس متعلق۔ تہِ کرٕ بہٕ ٲخرس پٮ۪ٹھ بیان، وُنہِ چھِ 5-10 منٹ۔ گۄڈٕ بوزو أسۍ کم کم کامہِ چھِ انجام دِژمٕژ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ اسلامس اندر، تاریخس اندر۔ تاریخس اندر کیٛاہ مقام چھُ حٲصِل سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ؟ ییٚمہِ ساتہٕ جیش عسرُک وقت ووت، جیش عسرہ یتھ ونان چھِ، تاریخن یُس یاد کوٚر جیش عسرہ کہِ ناوٕ سۭتۍ، ییٚلہِ سُہ وقت ییٚلہِ ووت، ییٚمہِ ساتہٕ غزوہ تبوک خٲطرٕ مجاہدین جمع گٔے، امہِ ساتہٕ اوس 30,000 مجاہدین۔ کۭتیاہ؟ 30,000 مجاہدین۔ سوٲرۍ ٲس 10,000۔ کۭتیاہ؟ 10,000 ٲس سوٲرۍ۔ اور 20,000 یِم ٲسۍ، تِمن اوس نہٕ لاگنہٕ خٲطرٕ پلو تہِ برابر، کھٮ۪ن چٮ۪نٕچ چھنہٕ کتھٕے، سوارِ ہٕنٛز چھنہٕ کتھٕے۔ اَڑٮ۪ن ٲس نہٕ پایہِ نازن خٲطرٕ نالان تہِ۔ تیُتھ اوس غُربتُک دور تَمہِ ساتہٕ چلان۔ کیٛاہ ٲسۍ دۄن دۄن، ژورن ژورن دۄہن انفاقٕے۔ باقٕے سامانن ہٕنٛز چھنہٕ کتھٕے، یِم جنگس منٛز ضروٗرت چھِ۔ امہِ ساتہٕ چھُ رسول خدا صلی اللہ علیہ وسلم اعلان فرماوان پننٮ۪ن صحابن منٛز، اے میانیو صحابو، کُس ولہِ پننیو پونٛسو سۭتۍ یِمن صحابن ہٕنٛز تن؟ کُس دی، کُس کرِ یِہنٛدِ ژۄچہِ ہُنٛد بندوبست؟ کُس کرِ یِہنٛدِ سوٲرۍ ہُنٛد بندوبست؟ تٔمِس چھُ ذمہٕ دار محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔمِس چھُ جنتس اژنُک ذمہٕ دار محمد رسول اللہ صلی اللہ علیہ وسلم۔ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ، ییٚمِس اَمہِ ساتہٕ، أمۍ سٕے یوت چھُ اَمہِ ساتہٕ مال یِنہٕ وول، أمۍ سٕے یوت چھُ اَمہِ ساتہٕ مال دولت اورٕ یِنہٕ وول، کیٛازِ یہِ اوس بزنس مین۔ أمِس آے مکہٕکۍ کفار، دوٚپُس، أسۍ دِمو ژےٚ رۄپیہِ رۄپے، رۄپیہِ 2 رۄپیہِ، رۄپیہِ 3 رۄپیہِ، رۄپیہِ 4 رۄپیہِ نفع۔ ژےٚ چھُے صرف یہِ سورُے مال اَسہِ حوالہٕ کرُن۔ أسۍ کرو حساب کوتاہ چھُے، أسۍ دِمو اگنس دۄگن ژےٚ اَتھ۔ مگر یپٲرۍ ییٚلہِ اعلان چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوُن، یُس ہسا آز یِمن نہٕ تنہٕ لاگنہٕ خٲطرٕ کِہیٖنۍ پلو چھُ، یِمن نہٕ کھٮ۪نہٕ خٲطرٕ ژوٚٹ تہِ میسر چھِ، یُس یِمن چیٖزن ہُنٛد بندوبست کرِ، تٔمِس چھُ ضامن تہٕ ذمہٕ دار محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ وۄتھان، یہِ چھُ اَمہِ پتہٕ سورُے مال، یہِ کینٛژھا دولت چھُ، یہِ چھُ پیش کران در خدمت محمد۔ ہُپٲرۍ اوس دُنیٲوی نفع، تُہۍ وٕچھِو کیٛاہ اوس، کَمہِ مقامُک اوس سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ اَسہِ چھُ اکھ پنُن اکھ طریٖقہٕ اکھ، ییٚمِس بزنس ٹیکٹ آسہِ، سُے چھُ کامیاب۔ ییٚمِس تگہِ رۄپیہِ رۄپے زینٕنۍ، سُے چھُ کامیاب۔ بہٕ وَنہٕ تۄہہِ پنٕنۍ کتھ۔ اگر أمِس رۄپیہِ رۄپے، رۄپیہِ تہِ میلہِ ہا، یہِ اوس نہٕ ضروٗرت رۄپیہِ 5 رۄپیہِ میلنہِ، رۄپیہِ 2 رۄپیہِ تہِ میلہٕ ہن، مگر نفع میلہِ ہس۔ بظٲہِر اوس نہٕ أمِس اَتٮ۪ن زینُن، مگر ییٚلہِ وٕچھو بظٲہِر یُس رسوٗلِ خۄدایَس صلی اللہ علیہ وسلمس یہِ مال أمۍ پیش کوٚر، اِسلام خٲطرٕ مال کوٚرُن پیش، دُنیٲوی نفع تُل نہٕ أمۍ، أمۍ دیُت مال اور دُنیٲوی نفع کوٚرُن نہٕ حٲصِل کِہیٖنۍ۔ ہُہ تہِ اوس دُنیٲوی نفع، مگر عثمان غنی رضی اللہ تعالیٰ عنہ دیُت ترجیح أتھۍ۔ دوٚپُن، مےٚ چھُنہٕ دُنیا ضروٗرت، مےٚ چھُ ٲخرت ضروٗرت۔ مگر ییٚمِس رۄب سٕنٛدِ خٲطرٕ أمۍ یہِ کوٚر، تٔمِس رۄبس تگہِ نا أہنٛدِ خٲطرٕ دُنیا سہل تہٕ آسان بناوُن؟ دُنیاہس اندر سہوٗلیت میسر کرٕنۍ۔ یہِ چھُ اکھ غلط کنسپٹ اکھ۔ أسۍ چھِ دپان، نہ، سورُے کینٛہہ چھُ بس یتھ منٛز کہِ بہٕ کرٕ مال جمع۔ اَسہِ چھُنہٕ ٲخرتس پٮ۪ٹھ کٕہٕنۍ تہِ بھروسہٕ۔ اَسہِ چھُنہٕ ٲخرت کٮ۪ن وعدن پٮ۪ٹھ کٕہٕنۍ تہِ بھروسہٕ۔ مگر یہِ اوس سیدنا عثمان غنی رضی اللہ تعالیٰ سٕنٛز ذات، ییٚمۍ اَکہِ حساب دُنیاہس لتھ دِژ، پنُن ٲخرت کوٚرُن آباد۔ تَمہِ سۭتۍ کیٛاہ گوٚو پتہٕ؟ ییٚمِس رۄب سٕنٛدِ خٲطرٕ أمۍ ییٖژاہ قۄربٲنی دِژ، تٔمۍ رۄبن کوٚر أہنٛدِ خٲطرٕ دُنیا تہِ بہتر، آخرت تہِ بہتر۔ ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب۔ رۄبس ییٚلہِ دعا گژھِ منٛگُن، رۄبا، میون دُنیا تہِ بناو بہتر، میون آخرت تہِ۔ ییٚمۍ دُنیاہٕے یوت مونٛگ، تٔمِس چھُ دُنیاہس اندر تہِ ذلت رسوٲیی نٲلۍ کران رب العالمین، اور آخرتس منٛز چھنہٕ تٕہنٛدِ خٲطرٕ جاے۔ مگر ییٚمۍ دۄشوے چیٖز مٔنٛگۍ، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ دُنیا تہِ منٛگُن رۄبس، آخرت تہِ، مگر ترجیح چھِ زیادٕ دِنۍ کتھ؟ آخرتس چھِ زیادٕ ترجیح دِنۍ۔ تِکیٛازِ ییٚمِس رۄب سٕنٛدِ خٲطرٕ ژٕ، ییٚمِس رۄب سٕنٛدِ رضا خٲطرٕ ژٕ آخرت آباد کرکھ، سُہ رۄب چھُ یتھ کتھِ پٮ۪ٹھ قٲدر، سُہ بنایہِ چانہِ خٲطرٕ دُنیا تہِ بہتر۔ مگر ومن اعرض عن ذکری، مگر ییٚمۍ مالدارن رۄب سُنٛد فرمان ٹھُکرو، ییٚمۍ مالدارن رۄب سُنٛد اعلان ٹھُکرو، رۄب سُنٛد وعدٕ ٹھُکرو۔ ؤتھِو، اگر چندٕ چھُ جمع کرُن، ؤتھِو، پتہٕ چھُ ژیر گژھان۔ ییٚمۍ شخصن رۄب سُنٛد ذِکر، رۄب سُنٛد وعدٕ ٹھُکرو، ومن اعرض عن ذکری فإنہ معیشة ضنکا۔ عن قریب کرو أسۍ تٔمِس پٮ۪ٹھ تِم حالات، تِم حالات یِن عن قریب تٔمِس پٮ۪ٹھ، تٔمِس پٮ۪ٹھ کرو أسۍ معیشت تنگ۔ سُہ اگر ہتو اندو تہِ آسہِ زینان، مگر نمازِ رٲچھ کرن وول آسہِ نہٕ۔ سُہ اگر ہتو اندو تہِ آسہِ زینان، مگر خدایس تہٕ نبی سُنٛد فرمان مانن وول آسہِ نہٕ۔ رۄب سُنٛد وعدٕ چھُ۔ چھا رۄب سٕنٛدِ وعدٕ ہیوٚر کانٛہہ وعدٕ؟ چھا رۄب سٕنٛدِ وعدٕ ہیوٚر کانٛہہ وعدٕ؟ رۄب دپان، بہٕ کرن یہِ معیشتس منٛز، بہٕ کرن یہِ معیشت چہِ تنگی منٛز گرفتار، رزقہٕ چہِ تنگی منٛز کرن گرفتار۔ ییٚمۍ نہٕ خدا تہٕ نبی یاد کوٚر، ییٚمۍ نہٕ خدایس تہٕ نبی سُنٛد فرمان روٚٹ، یہِ چھُ رۄب سُنٛد وعدٕ، بہٕ کرن عن قریب سُہ معیشت چہِ تنگی منٛز گرفتار، بہٕ کرن سُہ ذلتس اندر گرفتار۔ پتہٕ اگر أمِس خبر کوتاہ تجربہٕ تہِ آسہِ بزنسُک، یہِ ہیٚکہِ نہٕ کامیاب گٔژھِتھ۔ کیٛازِ بٔڑ کامیٲبی چھِ ییٚلہِ رۄب کٲنٛسہِ کامیاب کرِ۔ رۄب چھُ دپان، نہ، بالکل، یہِ کرٕ نہٕ بہٕ کٕہٕنۍ تہِ کامیاب۔ خبر کۭتیاہ تجربہٕ ٲسۍتن أمِس، اتہِ چلہِ نہٕ کِہیٖنۍ۔ مگر سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ، تیُتھ بختہٕ بوٚڑ صحابی، تیُتھ تجربہٕ وول صحابی، تیُتھ تجربہٕ بزنسُک، تیُتھ ٹیکٹ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہس۔ دوٚپُن، اگر رۄب سُنٛد وعدٕ چھُ، ژٕ یہِ مےٚ کُن اکھ قدم، بہٕ یِمہٕ ژےٚ کُن 10 قدم۔ ژٕ کر 1 رۄپے میانہِ وتہِ منٛز خرٕچ، بہٕ دِمے 10 رۄپین ہُنٛد جزا۔ کیٛازِ کرو نہٕ یہِ دُنیاہسٕے منٛز سرٕ؟ مگر یہِ ہیٚکہِ سُہ کٔرِتھ، ییٚمِس مُکمل یقیٖن، پختہٕ یقیٖن آسہِ بر ذات ذوالجلال حضرت اللہ۔ بیٛاکھ گوٚو، بس پتھ پرُن، ونُن، مےٚ چھُ یقیٖن خۄدایس پٮ۪ٹھ، مگر اصل یقیٖن توکل نہٕ۔ توکل گوٚو عثمٲنی توکل رضی اللہ تعالیٰ۔ أمۍ ییٚلہِ توکل کوٚر، أمۍ ٹھُکرٲے ہوٗنۍ تہِ ہوٗن، سُہ نفع ٹھُکرووُن، دوٚپُن، مےٚ چھُنہٕ یِہُنٛد نفع ضروٗرت کینٛہہ۔ کینٛہہ لیکھان دپان، ییٚلہِ أمِس سوال کرنہٕ آو، اسے ژےٚ یوٗتاہ نفع دِژے، رۄپیہِ دِژے، 5 رۄپیہِ تامتھ برابر ژےٚ، بیٚیہِ اوسُے نہٕ دُکانس پٮ۪ٹھ یہِ سودا کٕنُن، ژےٚ اوسُے سیوٚدُے یہِ دیُن اَسہِ ٹھیکس منٛز۔ ٹھیکس منٛز چھُ أمِس دُکاندارس آسان، دپان، اگر مےٚ رۄپیہِ تہِ بنہِ أکِس آیٹمس منٛز، یہِ چھُ مےٚ کٲفی، ہُمہِ کھۄتہٕ اگر مےٚ یہِ اَکہِ اَکہِ چیٖز یہِ پیٚیہِ کٕنُن۔ یہِ آسہِ تِمن دُکاندارن پتہ۔ تۄہہِ چھو تران کتھ فکرِ؟ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ سُہ وننہٕ، دپان، رۄپیہِ دِمے 5 رۄپیہِ تامتھ ژےٚ۔ یعنی اگر ژےٚ رۄپیہِ چھُے چیٖز، تتھ دِمو ژےٚ 5 رۄپیہِ نفع بالکل بِہِتھ۔ گام گام چھُنہٕ پھیرُن، گلی گلی چھُنہٕ پھیرُن سودا کٕننہِ کینٛہہ، بلکہِ ژان اورٕ کوتاہ مال چھُے سُہ کر اسہِ حوالہٕ، أسۍ کرو ژےٚ سٲرٕے پیمنٹ ادا۔ وۄنۍ کوتاہ فٲیدٕ اوس؟ یورٕ چھُ فرماوان سُہ، فرمووُس، ادٕ ژےٚ کیازِ چھُکھ نہٕ اَسہِ یہِ مال کٕننہٕ خٲطرٕ تیار؟ یِہوٚے جواب سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ سُنٛد۔ فرماوان چھُ، بہٕ کِتھ پٲٹھۍ دِمو تۄہہِ یہِ مال، ییٚلہِ کہِ زن مےٚ اَسہِ برونٛہہ کنہِ مےٚ اَتھ یِوان چھُ تُہنٛدِ کھۄتہٕ زیادٕ رقم؟ دوٚپُس، کُس چھُے دِوان؟ دوٚپُس، مےٚ چھُ خۄدا دِوان 1 رۄپیہِ، 10 رۄپیہِ۔ بہٕ کِتھ پٲٹھۍ دِمہٕ تۄہہِ یہِ مال؟ مےٚ چھُ تُہنٛدِ کھۄتہٕ بہتر نبی سُنٛدُے دربار۔ اَمہِ پتہٕ چھُ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ وۄتھان۔ یہِ چھُ 2000 اوٗنٹ مال ہٮ۪تھ کران پیش در خدمت محمد رسول اللہ۔ بیٚیہِ 70 گُرۍ کران پیش در خدمت محمد رسول اللہ۔ بیٚیہِ تیوٗتاہ نقد رقم، ییٚمہِ سۭتۍ یِمن سارنٕے ہٕنٛدِ ژۄچہِ ہُنٛد بندوبست گوٚو۔ اَمہِ پتہٕ راوی فرماوان، دپان، یہِ مال تُل عثمان غنیَن ترٛووُن نبی رحمتس کھۄنہِ منٛز، حلمس منٛز۔ دوٚپُس، میانہِ نبی، یہِ حظ چانہِ خٲطرٕ۔ ہاے، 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 ہاے۔ تلو میانہِ عزیز، ییٚمہِ ساتہٕ یُتھ مُصیبتُک وقت کٲنٛسہِ عام شخصس وٕنکٮ۪ن آسہِ، اَمہِ پتہٕ یِیَس کانٛہہ شخص، سُہ کرِ أمۍ سُنٛد یہِ مُشکِل وقت دوٗر، أمۍ سٕنٛز سختی کرِ دوٗر، یہِ کوتاہ خۄش گژھِ۔ مگر ییٚمہِ ساتہٕ نبی رحمتس صلی اللہ علیہ وسلمس یہِ موقعہٕ ووت، اَکہِ طرفہٕ چھِ صحابہ تیار لڑنہٕ خٲطرٕ، مگر لاگنہٕ خٲطرٕ چھُنہٕ پلو کینٛہہ، کھٮ۪نہٕ خٲطرٕ چھَنہٕ ژوٚٹ کینٛہہ، پریشانہِ حال چھُ، پریشان چھُ گوٚمُت اُمت باپتھ محمد رسول اللہ۔ کیازِ پنُن اوس نہٕ زٕہٕنۍ تہِ غم نبی رحمتس، اگر غم اوس، سُہ اوس اُمتُک آسان، کیازِ غم خارِ اُمت اوس محمد رسول اللہ۔ وۄنۍ ییٚلہِ اَمہِ ساتہٕ کانٛہہ صحابی ہایہِ، ییٚلہِ اَمہِ ساتہٕ کانٛہہ صحابی یِیہِ، اَمہِ پتہٕ کر یہِ مُشکِل وقتس منٛز یی بکار اسلامس، أمِس کوتاہ پسند کرِ خدا تہٕ محمد رسول اللہ۔ توے ما فرمو پتہٕ نبی رحمتن، "لکل نبی رفیق و رفیقی فی الجنت عثمان۔" ہر کٲنٛسہِ نبیَس آسہِ رفیق جنتس اندر، نبی رحمتس آسہِ عثمان غنی رفیق جنتس منٛز۔ یہِ گٔے اکھ کتھ۔ مگر بیٛاکھ اعلان بوٗزِو، کیٛاہ چھُ أمِس مُتعلق فرماوان محمد رسول اللہ۔ راوی کران بیان، مےٚ ہسا وُچھ پانہٕ، بہٕ اوسُس پانہٕ تَمہِ ساتہٕ حٲضِر تتھ مجلس منٛز، ییٚمہِ ساتہٕ یہِ قربٲنی پیش کٔر سیدنا عثمان غنی رضی اللہ تعالیٰ عنہُن۔ یہِ مال ترٛووُن کھۄنہِ منٛز نبی رحمتس، حلمہِ مبارکس منٛز ترٛووُن نبی رحمتس، جھولی منٛز ترٛووُن نبی رحمتس صلی اللہ علیہ وسلم۔ نبی پاک ٲسۍ یِتھ پٲٹھۍ تُلان یہِ مال، یِم رۄپیہِ۔ اُلٹ پُلٹ ٲسِس کران، تھوٚد تُلان تہٕ ترٛاوان پتھر۔ اَمہِ پتہٕ ٲسۍ فرماوان، "گژھ اے عثمان، نیر گژھ، گژھ اے عثمان۔" فرمان دۄیہِ لٹہِ فرمووُکھ، "گژھ اے عثمان، أزکہِ بعد یہِ ژٕ کرکھ، ژےٚ واتی نہٕ زٕہٕنۍ تہِ نۄقصان۔" سبحان اللہ۔ أزکہِ بعد یہِ ژٕ کرکھ، ژےٚ واتی نہٕ کِہیٖنۍ تہِ نۄقصان۔ أزکہِ بعد یۄس کٲم ژٕ کرکھ، سۄ کر، ژےٚ نہ واتی نہٕ نۄقصان، ژےٚ ہا چھُے ذِمہٕ دار محمد رسول اللہ۔ اتٮ۪ن چھِ بیٛاکھ کتھ۔ یعنی نبی پاکس اوس یہِ معلوم، عثمان ییٚلہِ تہِ کرِ، یہِ کرِ نیکی، یہِ کرِ نہٕ بدی۔ تۄہہِ چھو تران کتھ فکرِ؟ یعنی نبی پاکس اوس اعتماد کٔمِس پٮ۪ٹھ؟ یہِ اوس بیٚیہِ تہِ اعتمادسٕے پٮ۪ٹھ کتھ۔ اکھ ہیہر باب، اکھ شخص چھُ کوٗر دِوان تٔمسٕے، اکھ شخص چھُ زامتُر بناوان تٔمسٕے لڑکس، ییٚمِس پٮ۪ٹھ اعتماد آسٮ۪س۔ ییٚمِس پٮ۪ٹھ نہٕ اعتماد، تٔمِس دِیہِ کوٗر؟ ساروی کھۄتہٕ قۭمتی چیٖز چھُ أمِس مٲلِس آسان کیٛاہ؟ کوٗر چھِنہ آسان، یہِ کرِ سورُے برداشت، مگر کورِ مُتعلق ہیٚکہِ یہِ کینٛہہ، اللہ تعالیٰ دِیِن نجات، کانٛہہ تیُتھ بُرٕ لفظ برداشت کٔرِتھ؟ ہیٚکیٛاہ؟ نہ، جواب دِیِو حظ، ہیٚکیٛاہ؟ اَمہِ پتہٕ یِہوٚے قۭمتی چیٖز چھُ اکھ مول دِوان تٔمِسٕے، ییٚمِس لڑکس پٮ۪ٹھ اعتماد آسہِ، اعتماد آسہِ۔ نبی پاک ییٚتٮ۪ن فرمایہِ، اگر 40 دختر تہِ آسنم، أکِس پتہٕ اکھ، 40وے دِمہٕ ہا کٔمِس؟ أمِس پٮ۪ٹھ کوٗتاہ اعتماد رسوٗلِ خۄدایَس؟ أمِس پٮ۪ٹھ کوٗتاہ اعتماد؟ چھا اعتماد؟ اور دوٚیِم کَتھ یہِ، أزکہِ بعد اے عثمان، أزکہِ پٮ۪ٹھٕ تیُتھ کال، یوٗت کال ژٕ دُنیاہَس اندر چھُکھ، یہِ ژٕ کَرَکھ تہِ کَرَکھ۔ جنتس اژنہٕ نِش رُکایی نہٕ، نۄقصان واتنایی نہٕ کٕہٕنۍ چیٖز۔ گوٚو، یہِ تہِ چھُ اعتمادٕے، یہِ چھُ اعتمادٕے۔ یعنی نبی پاک صلی اللہ علیہ وسلم چھُ اعتماد عثمان غنیَس پٮ۪ٹھ، یُس یِم الفاظ فرمٲیِکھ، یہِ کرِ تہٕ تہِ کرِ۔ اتھ منٛز آو نا سورُے، نیکی تہِ تہٕ بدی تہِ، اللہ تعالیٰ دِیِن نجات۔ مگر عثمان غنی چھُ سُہ صحابی، أمِس پٮ۪ٹھ چھُ تیوٗتاہ اعتماد رسوٗلِ خۄدایَس۔ نبی پاک چھُ فرماوان، ییٚلہِ یہِ کرِ، یہِ کرِ نیکی، بدی ہیٚکہِ نہٕ کٔرِتھ۔ یہِ چھُ اعتماد وول صحابی۔ وۄنۍ ییٚلہِ أمسٕے اعتماد وٲلِس صحابیَس مُتعلق کانٛہہ شخص عقیٖدٕ تھایہِ، یہِ أمۍ ہسا کھیوٚو علی المرتضیٰ سُنٛد حق، یہِ کوتاہ بدتریٖن شخص گژھِ آسُن۔ ہے نادان، أمۍ وُمبرِ لُکن دیُت، ہیوٚتُنکھ نہٕ۔ بوزو بیٚیِس خطبس منٛز انشاءاللہ۔ أمِس یپٲرۍ مُمکِن گوٚو، تپٲرۍ واتنووُن اسلامس فٲیدٕ۔ أمِس یپٲرۍ مُمکِن گوٚو، یہِ گوٚو سُہ فٲیدٕ یُس أمۍ عموٗمی طور کوٚر اسلامس۔ بیٛاکھ گوٚو پرسنل لیولہِ پٮ۪ٹھ أمۍ کُس کم کم مدد کٔرۍ لُکن، یہِ چھُ الگ معاملہٕ۔ امہِ باوجوٗد ییٚلہِ وٕچھو، لوگوں نے کیا دیا؟ لوگوں نے سب کچھ چھینا عثمان غنی سے۔ حتیٰ کہ چنہٕ خٲطرٕ یہِ آب اوس، یہِ تہِ حظ نہٕ 40 دۄہن چنہٕ۔ حتیٰ کہ ییٚلہِ دِنٕچ کتھ ٲس، عثمان غنیَن دیُت سورُے۔ سورُے کینٛہہ دیُت عثمان غنیَن، ییٚمِچ ضروٗرت ٲس اسلامس یا پرسنل لیولہِ پٮ۪ٹھ کٲنٛسہِ۔ مگر ییٚلہِ وۄنۍ واپس کتھ ٲس کہِ وصوٗل کیٛاہ گوٚو اتہِ؟ وصوٗل گوٚو ٲخرس پٮ۪ٹھ بس ظُلم تہٕ ستم، ٲخرس پٮ۪ٹھ شہادت، مظلوٗمانہٕ شہادت، تریشہِ ہٕنٛز شہادت، بۄچھِ ہٕنٛز شہادت۔ تہٕ بہرحال میانیو عزیٖزو، چوٗنٛکہِ ٹایم گوٚو ژیر، اتھ منٛز چھِ خزانن ہٕنٛدۍ خزانہٕ انشاءاللہ۔ یہِ کرو بیٚیِس خطبس منٛز انشاءاللہ بیان۔ تہٕ یہِ اوس مختصر الفاظن منٛز عظمت سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ ربا از چھِ منگان یِم ذی الحجٕکۍ ایام بنۍ مےٚ وسیٖلہٕ۔ از کر سٲنِس نارس گُلزار۔ ربا از کر ییٚمہِ جماعت کِس نارس گُلزار۔ از کر ییٚمہِ جماعت کٮ۪ن حالن پٮ۪ٹھ رحم۔ ربا بیمارن بخش شفا۔ ربا حاضر بیمارن شفا۔ ییٚتہِ چھِ اَسہِ محترم طارق احمد، یہِ چھُ از مسجد آمُت، چوٗنٛکہِ واریاہ کال پٮ۪ٹھ بیمار۔ ربا أمِس تہِ بخش وۄنۍ شفا۔ ربا از بخشُس شفا۔ ربا کرُس أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا۔ نیٚبرِمٮ۪ن مرضن بخشُس نیٚبری شفا۔ بپاسِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ربا یِم تہِ بیمار چھِ، اللہ تِمن شفا۔ یِم تہِ یتھ جماعتس اندر بیمار، تِمن شفا۔ یِم ہسپتال وانن منٛز چھِ بیمار، تِمن شفا۔ شبیر احمد میر، تٔمِس چھِ گرٕ واجٮ۪ن بیمار، یا اللہ تٔمِس تہِ بخش شفا۔ یا اللہ تٕہنٛدٮ۪ن دادٮ۪ن تہِ کر دوا، تٕہنٛدٮ۪ن مرضن بخش شفا۔ بیٚیہِ یِم تہِ بیمار آسن، یا اللہ تِمن شفا۔ یا اللہ از کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ از کر سٲنۍ نیک عمل پننہِ بارگاہہِ منٛز قبوٗل، سٲنۍ نیک اعمال کر پننہِ بارگاہہِ منٛز قبوٗل، سٲنۍ قربان کرٕنۍ کٔرۍ زِ پننہِ بارگاہہِ منٛز قبوٗل۔ بشفاعت تکبیرات، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔